افسوس، افسوس، کلمہٕ پرن والٮ۪ن، پننِس پانس عٲلم ونن والٮ۪ن، اَیو کٕمن برونٛہہ کنہِ چھِو جُکان؟ یِمن قیامتٕکۍ دۄہ تۄہہِ کِہیٖنۍ ہیٚکہِ نو کٔرِتھ قیامتس تام۔ کیٛازِ، کتہِ گژھِ کھوژُن؟ سجدُک حقدار چھُ اکوے ذات، سُہ گٔے حضرت اللہ۔ بلکہ کیٛاہ ووٚنُن؟ اللهم أنت الواحد في الدنيا وأنا الواحد في الأرض، ليس أحد في الأرض يعبدك غيري، حسبي الله ونعم الوكيل۔ ابراہیم علیہ الصلوۃ والسلام الفاظ، اے میانہِ ربا، ژٕ چھُکھ آسمانس اندر کُنُے معبود، بہٕ چھُس زمینس اندر کُن عابد۔ کُنُے چھُس چون عبادت کرن وول، مےٚ سوا چھُ زمینس منٛز چون کانٛہہ تہِ عبادت گزار۔ کرٛٮ۪کھ سٔجِس نیرِ، حسبنا اللہ و نعم الوکیل۔ يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكتاب الحكيم وبالفرقان المجيد بعد أعوذ بالله من الشيطان الرجيم: واذكر في الكتاب إبراهيم إنه كان صديقا نبيا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشف أمراض المسلمين والمسلمات والحاضرين والغائبين. رب ارحمهما وارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. آمين يا رب العالمين. وصلى الله على النبي وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. محمد مصطفیٰ ختم رسالت، محمد مصطفیٰ ختم رسالت، محمد مشعل راہ ہدایت، محمد مشعل راہ ہدایت۔ تسٕنٛز صوٗرت، تسٕنٛز سیٖرت سعادت، تسٕنٛز صوٗرت، تسٕنٛز سیٖرت سعادت، تسُنٛد نقشِ قدم نوٗرِ ہدایت، تسُنٛد نقشِ قدم نوٗرِ ہدایت۔ سُہ اُمی چھُ مگر اُستادِ عالم، کٔرِن رد باطل ادنی عالم۔ شِبان تس پیکرس شوٗبوٕنہِ قیادت، شِبان تس پیکرس شوٗبوٕنہِ قیادت، امامت نبوت تاج شفاعت، محمد مصطفیٰ ختم رسالت۔ اسحاق جری سوز درود و سلاما، ابداً ابدا الی یوم القیامہ۔ محمد مشعل راہ ہدایت، محمد مصطفیٰ ختم رسالت۔ سٲری تعریف، تحمید، تقدیس، بزرگی، برتری اللہ وحدہ لا شریکس، ذات ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ درود و سلام ٲسِن کائنات کِس رہبر اعظم، معلم کائنات، امام الانبیاء، محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، درود و سلام، معزز سامعین، اللہ تعالیٰ سُنٛد فضل و کرم، فضل و عنایت چھُ شامل حال، یُس رب العزت اسہِ بار بار یِم لمحات تہٕ لحظات چھُ کران عطا، یِمن ژٕہن تہٕ ساعتن اندر تسٕنٛدِس دربارس اندر یِتھ پننٮ۪ن گۄناہن مغفرتُک علاج چھِ ژھانڈان، پننٮ۪ن مسٲیلن اند بوٚر چھِ ژھانڈان اور زانان چھِن سُے کُنُے ذات حضرت رب العالمین جل جلالہ و جل شانہ۔ قرآن مجید چھُ اسہِ سٮ۪ٹھاہ زیادٕ حٮ۪س دِوان أکِس اِنسانس تخلیقیتُک احساس دِلاوان۔ اے اِنسان، چانہِ تخلیقُک مقصد چھُ کیٛاہ؟ ژےٚ کیٛازِ گوٚو یہِ واز مشرف؟ کیٛازِ گوٚوُکھ ژٕ تِمو تعلیٖماتو نِش پنُن پان لوٚب تھاوان؟ یۄس تعلیٖمات، یِم پیرایہِ، یِم اصوٗل، یِم ضوابط چانہِ دِلچہِ یِم رگہٕ کھولہِ ہا، تاریٖکی اندر نیٖرِتھ لبہِ ہاکھ ژٕ روشنی کُن پنٕنۍ راہ۔ ییٚلہِ ژٕ امیُک متلاشی بنکھ، ییٚلہِ ژٕ تِم اوصاف حمیدہ اپناونٕچ سعی کرکھ، ییٚلہِ تِم کریکٹرس پانس اندر ژٕ پٲدٕ کرکھ، اللہ رب العزت سٕنٛدِس دربارس اندر میلی ژےٚ مقام، عزت، وقار، حاکمیت کری عطا رب العالمین۔ سیاست و قیادتس اندر کری کامیٲبی تہٕ کامرٲنی عطا رب العالمین۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ اعلیٰ تہٕ اعلیٰ مقام حٲصِل گوٚو تٔمِس صاحبس، ییٚمہِ سٕنٛدِ اوصاف حمیدہ قرآنس اندر آے بیان کرنہٕ، نٲزِل آیہِ کرنہٕ، چٲنِس تہٕ میٲنِس دِل کِس قرارس، چشمن ہٕنٛدِس شہجارس محمد رسول اللہ صلی اللہ علیہ وسلم۔ وحی کٔرٕس رب العزتن، واذکر فی الکتاب، کتابہِ اندر کٔمۍ سُنٛد تذکر، کسُنٛد ذکر خٲر کرن رب؟ ابراہیم۔ قرآنس منٛز کٔرِو ابراہیم سُنٛد ذکر۔ سُہ کُس اوس؟ انہ کان صدیقا نبیا۔ سُہ اوس صدیق نبی یا رسول اللہ صلی اللہ علیہ وسلم۔ یام أسۍ ماہِ ذی القعدٕکۍ الفاظ سانٮ۪ن یِمن گوشن ٹکرن، اسہِ چھِ یِوان ڈائریکٹ أچھن تل تاریخ ابراہیم علیہ الصلوۃ والسلام سُنٛد۔ علماء کرام، خطباء عظام، یِم تہِ چھِ، تِم چھِ سورُے بیان کران، چاہے سُہ قربٲنی متعلق مسئلہٕ چھا، چاہے سُہ حج بیت اللہُک معاملہٕ چھا، کُنہِ نتہٕ کُنہِ جایہِ چھُ تذکر یِوان کرنہٕ ابراہیم علیہ الصلوۃ والسلام سُنٛد۔ ابراہیم علیہ الصلوۃ والسلام، ییٚمِس اللہ تعالیٰ ہن عظیم مقام، حسب و نسب اوس کوٚرمُت عطا، مال و زر یا حسن و جمال کِس بُنیادس پٮ۪ٹھ گٔے نہٕ یہِ عظمت حٲصِل۔ مال و زر اوس تیٚلہِ قارونس نِش، یِمن بڑٮ۪ن بڑٮ۪ن آسوٗدٕ حالن نِش، یِم زن زٔمیٖن بوس کٔرۍ رۄبن۔ مال و زر چھُنہٕ أکِس اِنسانس مقام حٲصِل کرنُک ذٔریعہٕ۔ رب العالمینن کٔرۍ واریاہ صفات، واریاہ اوصاف، واریاہ کریکٹرز بیان ابراہیم علیہ الصلوۃ والسلام سُنٛد۔ مختلف مقاماتن پٮ۪ٹھ ذکر، مختلف سورتن اندر ذکر۔ 59 لٹہِ چھُ آمُت، یِمن منٛز 15 مقامات چھِ تِم سورہ بقرہس اندر، ییٚتٮ۪ن تذکر چھُ ابراہیم علیہ الصلوۃ والسلام سُنٛد کوٚرمُت ذات ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ اور رب العالمینن فرمو، "واذکر فی الکتاب ابراہیم انہ کان صدیقا نبیا۔" مگر ابراہیم علیہ السلام کُس اوس؟ "ان ابراہیم کان امۃ قانتا۔" یا رسول اللہ صلی اللہ علیہ وسلم، کیازِ چھُ أمۍ سُنٛد تذکر کرُن؟ بوٗزِو، ابراہیم علیہ السلام اوس لوٗکن ہُنٛد امام، اللہ تعالیٰ سُنٛد فرمان بردار۔ ییٚلہِ اوصاف أسۍ کرو، قرآنی اوصاف بیان ابراہیم علیہ السلام سٕنٛز، ربن کوٚر اکھ لفظ استعمال، یہِ صدیقا نبیا۔ صدیقس چھُ واریاہ معنی، نہایت راست باز، راست گفتار، یُس زن واریاہ زیادٕ پوٚز ونن وول آسہِ، ییٚمۍ زن نہٕ زٕہٕے آسہِ اپُز ووٚنمُت۔ صدیقا نبیا، ییٚمۍ سُنٛد عقیدٕ تہِ صحیح، یُس قولس اندر تہِ صحیح، یُس پننہِ عملہِ اندر پننِس قولس تہٕ فعلٕچ تصدیق چھُ کران۔ رب کرن بیان اللہ تعالیٰ سٕنٛدۍ تمام امورن ہٕنٛز تصدیق کرن۔ حقیقی نبی، صدیقا نبیا، یہِ آو لقب بخشنہٕ ابراہیم علیہ الصلوۃ والسلامس۔ واریاہ اوصاف رب کرن بیان، یا رسول اللہ صلی اللہ علیہ وسلم، "واتخذ اللہ ابراہیم خلیلا۔" ابراہیم علیہ الصلوۃ والسلام، یُس زن اللہ تعالیٰ ہن اوس پنُن خلیل بنومُت۔ خلیل، یہِ لفظ چھُنہٕ عام، یہِ لفظ چھُ سمجھُن مسلمانو۔ خلتُک محبت چھُ ٲخری درجہٕ کائناتس اندر۔ ہرگاہ بوزن وٲلۍ، پرکھن وٲلۍ، سمجھن وٲلۍ سمجھن، رب العالمینن کُس مقام کوٚر عطا ابراہیم علیہ الصلوۃ والسلامس۔ محبتُک یُس درجاتو منٛز ساروی کھۄتہٕ بلند درجہٕ یُس چھُ، سُہ چھُ لفظِ خلیل۔ اتھ چھِ واریاہ درجات۔ علاقتن تہِ آو وننہٕ، ارادتن، صبابتن، عزامن، مودتن، شغف۔ لاسٹُک لفظ چھُ عشق۔ یِم سٲری چھِ پاگل تہٕ باوُر کٔرمٕتۍ۔ یِم سٲری چھِ تاونس لٲگمٕتۍ۔ کاش یہِ لفظ سمجھ یی ہا۔ قرآنس اندر کمہِ ٹاٹہِ لفظُک کوٚر استعمال ربن؟ مودہ، شغف، خلیل، علاقہ، ارادہ۔ یِم گژھن سمجھُن الفاظ۔ سُہ محبت یتھ منٛز، یتھ دلس اندر رب سُنٛد توحید آسہِ بٔسِتھ، رب سُنٛد کلمہٕ ییٚتھٮ۪ن آسہِ، رب سُنٛد حکم ییٚتھٮ۪ن آسہِ، اتٮ۪ن آسہِ نہٕ تس ورٲے بیٚیہِ کٲنٛسہِ غٲرس ترجیح۔ مودہ، محب سُنٛد محبوب سٕنٛدِس محبتس اندر آسہِ خالص۔ یہِ آسہِ پننِس محبوب سُنٛد فرمان بردار تہٕ اطاعت شعار۔ یُس زن لفظ عشق چھُ، یہِ چھُ حد سے بڑھی ہوئی محبت، ییٚمہِ کہِ وجہ سۭتۍ محب سُنٛد جان چھُ، نفس چھُ خطرس اندر پیوان۔ عشقس سۭتۍ، اے لفظ چھُنہٕ اللہ تعالیٰ سٕنٛدِس صفتس منٛز بیان۔ سمجھزیو یہِ لفظ۔ عشقس سۭتۍ اللہ تعالیٰ سُنٛد صفت پزِ نہٕ بیان کرُن کینٛہہ۔ معنی گوٚو، یہِ پزِ نہٕ ونُن اللہ تعالیٰ سۭتۍ عشق کرن یا بہٕ چھُس، یا نہٕ پزِ یہِ ونُن، یہِ گژھِ نہٕ ونُن بہٕ چھُس اللہ تعالیٰ سۭتۍ عشق کران۔ محبت کٮ۪ن درجاتن منٛز ساروی کھۄتہٕ بُرٕ درجہٕ یُس، سُہ چھُ عشق۔ سُہ چھُ عشق۔ لفظ چھُ حُب کوٚرمُت، پیار، محبت۔ لفظ پیار، محبت، لفظ چھُنہٕ عشق، ییٚمہِ کہِ وجہ سۭتۍ واریاہ بیمار چھِ لاحق گژھان۔ کیٛاہ یہِ چھُ بذات خود اکھ بیمٲرۍ، از سٲنِس معاشرس اندر اکھ اہم غلطی لبنہٕ یِوان، لیکن ونن وول چھُنہٕ اتھ غلطی تصور کران۔ یہِ چھُ محبت چہِ جایہِ لفظ عشق کران استعمال۔ ییٚمِس رۄب سُنٛد محبت، خلیل کیازِ بنوو رۄبن؟ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس دِلس اندر اوس محبت رۄب سُنٛد۔ رۄب سُنٛد محبت آسُن کیٛاہ گوٚو؟ اکھ دپہِ ژھوٚرُے کانٛہہ، مےٚ چھُ محبت رۄب سُنٛد۔ بیٛاکھ گوٚو محبت، ییٚمِس محبت آسہِ رۄب سُنٛد، یہِ آسہِ نہٕ اللہ تعالیٰ سُنٛد نافرمان۔ ابراہیم علیہ السلام اوس فرمان بردار۔ لفظ خلیل یُس رۄبن کوٚر استعمال، اللہ تعالیٰ سُنٛد محبت اوس بٔسِتھ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس دِلس اندر۔ یہِ اوس رۄب سُنٛد فرمان بردار بنٛد، اطاعت شعار بنٛد۔ یہِ اوس ہر لمحہ رۄب سُنٛد اطاعت شعار بٔنِتھ۔ اوے فرمو، "واتخذ اللہ ابراہیم خلیلا۔" یِتھ پٲٹھۍ بیان کوٚر رسول رحمتن صلی اللہ علیہ و، "ان اللہ اتخذنی خلیلا کما اتخذ ابراہیم خلیلا۔" بے شک اللہ تعالیٰ ہن بنووُس بہٕ پنُن خلیل، یِتھ پٲٹھۍ خلیل بنووُن ابراہیم علیہ الصلوۃ والسلام۔ اوے فرمووُکھ، اگرے بہٕ پننہِ اُمت اندر کٲنٛسہِ فردس پنُن خلیل بناوہا، تیٚلہِ بناوہن بہٕ پنُن خلیل ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ خلیل چھُ اکوے، اتہِ چھُنہٕ پتہٕ دوٚیِم، دوست چھُ اکوے بنان، اتہِ چھُنہٕ دوٚیِم۔ یہِ کٔر بخش عظمت ابراہیم علیہ السلامس۔ کیازِ؟ أمِس اندر ٲسۍ تِم اوصاف، أمِس اندر ٲسۍ تِم صفات، کریکٹرس، یِم باونہٕ آیہِ قرآنس اندر۔ چھِ ہنگہٕ منگے پرُن پیٖڑٮ۪ن پٮ۪ٹھ، یہِ چھُ عملاوُن، یہِ چھُ اپناوُن، اتھ پٮ۪ٹھ چھُ عمل پیرا سپدُن۔ یِم کریکٹرس پننِس نفسس منٛز پٲدٕ کرٕنۍ، تیٚلہِ میلہِ مقام در دربارِ حضرت اللہ۔ اوے کرن بیان ابراہیم علیہ الصلوۃ والسلام، کم چیز چھِ تِم یِمو ذریعہ بہٕ پنُن خلیل بنووُس رب العالمینن۔ بیان کرن، اخترت امر اللہ تعالی علی امر غیرہ۔ اللہ تعالیٰ سٕنٛدِس معاملس منٛز اوسُس نہٕ بہٕ کٲنٛسہِ غٲرس ترجیح دِوان۔ ترجیح کس اوسُس دِوان؟ حضرت اللہ۔ ییٚتہِ کٕمن چھِ ترجیح دِنہٕ یِوان؟ مخلوقن۔ انا للہ و انا الیہ۔ یِم رۄب سٕنٛدۍ حقوٗق تِم یِوان مخلوٗقن بخشنہٕ، مخلوٗق سٕنٛدِ خٲطرٕ یِوان کرنہٕ۔ ییٚتہِ چھُ اللہ تعالیٰ سٕنٛدۍ یِم عبادات۔ عبادت چھِ نماز پرٕنۍ، عبادت چھُ رکوع کرُن، عبادت چھُ سجدٕ کرُن، عبادت چھُ دعا کرُن۔ مگر یہِ کس برونٛہہ کنہِ چھُ کرُن؟ کُنِس وحدہ لا شریکس، حضرت اللہ۔ کٲنٛسہِ غٲرس برونٛہہ کنہِ کرُن، ییٚمہِ غٲرس برونٛہہ کنہِ سجدٕ کوٚر، أمۍ کس دِژ ترجیح؟ سجدٕ مستحق چھُ اکوے ذات، سُہ گوٚو حضرت اللہ۔ اگرے سجدٕ کٲنٛسہِ مخلوٗقس برونٛہہ کنہِ کوٚر، تیٚلہِ کُس مقام دیُت تٔمِس؟ اوے چھُ قاس بن سعد رضی اللہ تعالیٰ عنہ۔ چھُ پُٹھٕ الفاظ، مگر توحید وننس گژھِ نہٕ کھوژُن۔ نہ۔ کیازِ توحید، رۄب سُنٛد یہِ کُنٮ۪ر باوان باوان گوٚو جسمِ مطہر زخمی جناب محمد رسول اللہ۔ یہِ توحید باوان باوان، یہِ توحیدٕچ تعلیٖم رٹان رٹان گٔے صحابہ کبارن ہٕنٛدۍ جسم زخمی، گرو کندرٕ کٔڑِکھ نٮ۪بر۔ قاس بن سعد کرن بیان رضی اللہ عنہ، فرمان، دپان، بہٕ اوسُس حیرہ، یہِ اوس حیرہ یمنُک شہر، بوٗزِزیو، مےٚ وٕچھ اتِکۍ لوٗکھ پننٮ۪ن زِٹھٮ۪ن برونٛہہ کنہِ، پننٮ۪ن بادشاہن برونٛٹھ کنہِ سجدٕ کران۔ مےٚ کوٚر دِلس اندر خیال، یِمن بادشاہن مقابل چھُ عظمت وٲلۍ تیٚلہِ محمد رسول اللہ، یِمن بادشاہن مقابل چھُ تیٚلہِ سجدٕکۍ حقدار محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ بہٕ اورٕ آوُس، بہٕ آوُس در خدمت رسول اللہ۔ مےٚ کوٚر یہِ سورُے واقعہ بیان۔ اورٕ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اے قاس بن سعد رضی اللہ تعالیٰ عنہ، ہرگاہ چون گُزر سپدیو میانہِ قبرِ مبارک کِنۍ، کیٛاہ ژٕ کرکھا میانہِ قبرِ پٮ۪ٹھ سجدٕ، اے قاس بن سعد رضی اللہ تعالیٰ عنہ؟ بہٕ گوس یورٕ عرض کران، بہٕ نہ حض کرنہٕ سجدٕ۔ فرموہم، اے قاس بن سعد رضی اللہ تعالیٰ عنہ، ہرگاہ کائناتس اندر کٲنٛسہِ بہٕ سجدٕ کرنُک حکم دِمہٕ ہا، تیٚلہِ اوس وقتہٕ کٮ۪ن خواتیٖنن حکم، تِم کرن پننٮ۪ن خاندارن برونٛٹھ کنہِ سجدٕ، تتھ حقس مقابل یُس حق تِہنٛدِ خٲطرٕ کوٚرمُت مقرر ذاتِ ذوالجلال حضرت اللہ۔ مگر سجدٕکۍ حقدار چھِ کائناتس اندر اکوے ذات، سُہ گوٚو ذاتِ ذوالجلال حضرت اللہ۔ اوے گژھِ سجدٕ تس برونٛٹھ کنہِ کرُن، یتھ برونٛٹھ کنہِ سجدٕ کرن وول بنیو ابراہیم علیہ الصلوۃ والسلام۔ یہِ سجدٕ چھو عبادت، یہِ عبادت ٲسۍزیو کران فقط حضرت اللہ جل جلالہ و جل شانہ۔ ییٚتہِ کر ترِ قومس توحید فکرِ؟ ییٚتہِ چھُ بوٚڑ خۄجہِ صٲب اورٕ پکان، یورٕ چھُس نادان مسلمان ونان، السلام علیکم۔ اے کلہٕ جھُکاون والیا، ژےٚ گژھِ تیوٗت رۄبہٕ سُنٛد محبت بٔسِتھ آسُن، تس برونٛہہ کنہِ ورٲے ٲسۍ نہٕ کٲنٛسہِ برونٛٹھ کنہِ پنُن کلہٕ جھُکاوان۔ سجدٕکۍ حقدار چھُ اکٲے ذات، سُہ گٔے حضرت اللہ۔ ابراہیم علیہ السلام، اخترت امر اللہ تعالی علی امر غیرہ۔ اللہ تعالیٰ سٕنٛدِس معاملس اندر اوسُس نہٕ بہٕ کٲنٛسہِ غٲرس ترجیح دِوان۔ ترجیح کس اوس دِوان؟ حضرت اللہ۔ افسوس، افسوس، کلمہٕ پرن والٮ۪ن، پننِس پانس عٲلم ونن والٮ۪ن، اے کٕمن برونٛہہ کنہِ چھِو جُکان؟ یِمن قیامتٕکۍ دۄہ تۄہہِ کِہیٖنۍ ہیٚکہِ نہٕ کٔرِتھ قیامتس تام۔ کیٛاہ کتہِ گژھِ کھوژُن؟ سجدُک حقدار چھُ اکوے ذات، سُہ گٔے حضرت اللہ۔ تتہِ ٲسۍ آسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہرگاہ کانٛہہ صاحب پسند آسہِ پننہِ خٲطرٕ کران، از لگہِ ٹیچر صٲبن تہِ دُکھٕے پہم۔ فرمووُکھ، ہرگاہ کانٛہہ صاحب آسہِ پسند کران، مےٚ وٕچھِتھ گژھِ لوٗکھ کھڑا گژھٕنۍ، تٔمِس پزِ نارٕ کنگس پٮ۪ٹھ بِہُن، یُس نارٕ کنگ تٔمۍ سُنٛد پلو تہِ زالہِ، تٔمۍ سُنٛد مٕژلہِ زالہِ۔ صحابہ چھُنہٕ پننہِ خٲطرٕ پسندٕے کوٚرمُت۔ کائناتس اندر اوس سُہ صحابن ہیوٗ کانٛہہ؟ اوس حض؟ مگر تِم ٲسۍ نہٕ پسند کران اسہِ وٕچھِتھ کیٛاہ گژھِ کانٛہہ کھڑا۔ ییٚتہِ چھِ ماسٹر جی، سٲنۍ ٹیچر حضرات، یِمن چھُ بُلند مقام، رۄب کٔرِن ٹیچرن بُلند مقام عطا۔ چھُکھ تہِ۔ مگر بچن دِیِو صحیح تربیت۔ ہرگاہ کلاسس اندر کانٛہہ بچہِ تھوٚد وۄتھِ نہٕ، أمِس چھُ پنشمنٹ دِنہٕ یِوان، انا للہ و انا الیہ۔ مگر صحابہ ٲسۍ نہٕ پسندٕے کران سانہِ خٲطرٕ کیٛاہ گژھِ کانٛہہ کھڑا اسہِ وٕچھِتھ۔ صحابن ہٕنٛدِس اتھ منہجس رٲچھ کرن وٲلۍ ہیٚکہِ نہٕ یہِ پسند کٔرِتھ پننہِ خٲطرٕ۔ ؤلین ہٕنٛدٮ۪ن قبرن پٮ۪ٹھ گٔژھِتھ سجدٕ ترٲوِتھ، تتھ نہ چھُنہٕ ؤلیو اجازت دیُتمُت۔ مےٚ اوس راتھ یَوٕ فون اکھ کران، دوٚپُن، تۄہہِ اوسوٕ ووٚنمُت ؤلین ہُنٛد سردار۔ مےٚ دوٚپ، یہِ چھُ ونن والٮ۪ن ہٕنٛدِ مُطابق۔ اسہِ نزدیٖک چھُ ایمان، ؤلین ہٕنٛدۍ سردار چھِ کم؟ صحابۃ الکبار۔ مگر یہِ اوس یِمن ہٮ۪س، یِم ونن کہِ ہے، ؤلین ہُنٛد سردار چھُ شیخ عبدالقادر جیلانی رحمۃ اللہ۔ سُہ اوس رۄب سُنٛد ٹوٹھ بندٕ۔ مگر تٔمۍ ووٚن نہٕ کہِ مےٚ برونٛٹھ کنہِ بٔنِو سجدٕ کرن وٲلۍ۔ یہِ سجدُک مستحق چھُ اکوے ذات، سُہ گوٚو حضرت اللہ۔ ابراہیم علیہ السلام ونان، دپان، پنُن خلیل بناونس اندر چھُ اکھ چیٖز یہِ تہِ، سُہ گوٚو، اخترت امر اللہ تعالی علی امر غیرہ۔ دوٚیِم چیٖز فرمووُکھ، وما اہتممت بما تکفل اللہ لی۔ بہٕ اوسُس تِمن ہٕنٛز کفالتُک خیال تھاوان، یِمن ہُنٛد کفیل بہٕ اوسُس بنوومُت حضرت اللہ۔ سانٮ۪ن ذہنن منٛزٕے چھِنہٕ یہِ کتھ یِوان۔ وما تعشیت وما تغدیت الا مع الضعیف۔ ترٛیٚیِم چیٖز فرمووُکھ، مےٚ چھُنہٕ زانٛہہ تہِ یتھ اندازس منٛز غذا تناول کوٚرمُت، خواہ سُہ صبح وقت آسہِ ہا، شام وقت آسہِ ہا، بغیر مہمان، بغیر مہمان۔ یہِ فرماوان ابراہیم علیہ الصلوۃ والسلام۔ اوے صحیح بخاری فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، بے شک ییٚلہِ قیامتٕکۍ دۄہ آسہِ، لوٗکھ گژھن بغیر لباس، کھۄر ننوارے، بغیر ختنہٕ، قیامتٕکۍ دۄہ یکجا۔ جیسے کہ پہلی مرتبہ آسن یِم پٲدٕ گٔمٕتۍ۔ یِتھ پٲٹھۍ گۄڈٕنِکہِ لٹہِ ییٚلہِ بچہٕ چھُ جنم نِوان، یتھ اندازس منٛز سُہ آسان، أتھۍ اندازس اندر آسہِ۔ ثم قال، امہِ پتہٕ فرمو، ان اول الخلائق یکنى یوم القیامۃ ابراہیم الخلیل۔ سب سے پہلے قیامتٕکۍ دۄہ ییٚمِس لباس یی لاگنہٕ، سُہ آسہِ ابراہیم علیہ الصلوۃ والسلام۔ کیُتھ ہیوٗ فرمان بردار ابراہیم علیہ الصلوۃ، وٕچھ کُس مقام دیُتُس رۄبن، کُس مقام دیُتُس رۄبن۔ اتھ قومس چھُ مقام، یُس قوم از تہِ سُے طریقہٕ اپنایہِ، یُس طریٖقہٕ باوان باوان دندانِ مبارک گٔے شہیٖد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِچ خوٗبی یۄس ٲس ابراہیم علیہ الصلوۃ والسلامس، سُہ اوس کہِ شرک نِش اوس محفوظ ابراہیم علیہ الصلوۃ والسلام۔ یِم صفت تہِ کٔرۍ بیان قرآن مجیدس اندر ذات ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ شرک نِش اوس بیزار ابراہیم علیہ الصلوۃ والسلام۔ ربن کوٚر فرمان، قل صدق الله فاتبعوا ملة إبراهيم حنيفا وما كان من المشركين۔ قربٲنی کرن وٲلۍ تھاوٮ۪ن یاد، حج بیت اللہس نیرن وٲلۍ تھاوٮ۪ن یاد۔ یوٚت تۄہہِ گژھُن چھُو، قدمے قدمس پٮ۪ٹھ گژھِوٕ تۄہہِ توحیٖدٕچ تعلیٖم نظرِ مسلمانو۔ مگر یہِ حٲج صٲب تتھ عظیٖم وطنس منٛز، تتھ عظیٖم سرزمیٖنس پٮ۪ٹھ واتنہٕ برٛونٛہٕے دپان، مےٚ چھُنہٕ توٚتام حج قبوٗل، یوٚتام نہٕ پھلٲنۍ جایہِ واتہٕ، یوٚتام نہٕ کھٔنۍ مٔتِس نِش واتہٕ، یوٚتام نہٕ جنٛدٕ مٔتِس نِش واتہٕ۔ پتہٕ چھُس کرٛٮ۪کھ، ٹاٹھہِ، مےٚ چھُے گژھُن ہور، ٹاٹھہِ۔ ہے، تتہِ کیٛاہ ونان؟ لبیک لا شریک لک لبیک۔ کاش یہِ لفظ سمجھاکھ، کاش یہِ لفظ سمجھاکھ۔ حٲج صٲب سٲنۍ حظ نیرن وٲلۍ چھِنا، أڑۍ ما آسن گٔمٕتۍ۔ تتہِ چھُ پرٛٮ۪تھ جایہِ ژےٚ توحیٖد گژھی نظرِ اگرے سنکھ۔ تتہِ گژھی ژےٚ واریاہ چیٖز نظرِ۔ اوے چھُ یتھ اُمتس واسطہٕ ابراہیم علیہ الصلوۃ والسلامس سۭتۍ۔ ابراہیم علیہ عظمت کیٖژاہ یہِ دِنہٕ۔ مےٚ ووٚن شاید پٔتمہِ جمعہ اندر، یِہنٛزِ مَرِ واریاہ پیغمبر آے۔ سٲنِس ٹٲٹھِس پیغمبر محمد رسول اللہ، أمۍ سُنٛد حسب و نسب کس سۭتۍ رلان؟ اسماعیل علیہ الصلوۃ والسلامس سۭتۍ۔ اسماعیل علیہ السلام کسُنٛد نیٚچو اوس؟ ابراہیم علیہ الصلوۃ والسلام سُنٛد۔ حج بیت اللہ کرن والہِ صاحبہ، جمراتن نِش واتکھا، صفا مروہ چکر لگاون وول بنکھا، حجر اسودس بوسہٕ دِنہٕ وول بنکھا، طواف کرنہٕ پتہٕ مقام ابراہیمس پٮ۪ٹھ چھے زٕ رکٲژ نماز پرنہِ۔ یہِ چھُنا اَمیُک رُکُن گوٚمُت بیان؟ اوے چھُ گۄڈٕ سمجھُن ابراہیم علیہ السلامس اگرے یہِ عظمت بخشنہٕ آیہِ کیازِ آیہِ؟ دلیل دِنہٕ وٲلۍ چھِ دلیل دِوان، روٗزِن دِوان، مگر پننِس عقیدس کٔرِو رٲچھ۔ ییٚتٮ۪ن چھُ رۄب ونان، قل صدق الله فاتبعوا ملة إبراهيم حنيفا وما كان من المشركين۔ یہِ حظ کوٚر بیان قرآنِ مجیدن، یہِ چھُس نہٕ بہٕ پننہِ گرِ ونان۔ فرمٲیِو حظ، الپوٚز ووٚنوٕ اللہ تعالیٰ ہن۔ سمجھزیو یہِ آیت۔ قل صدق الله، پوٚز ووٚنوٕ رب العزتن، فاتبعوا ملة إبراهيم، ابراہیم سٕنٛدِ ملتٕچ کٔرِو پیروی۔ کیازِ؟ حنیفا، یُس زن یکسا اوس، یکھٕ اوس، یکھ دِل اوس۔ اسہِ کۄس رۄخ؟ تی حظ؟ اسہِ کۄس حظ رۄخ؟ سُہ اوس سُہ یکسا سپدِتھ۔ نے تصورے اوسُس نہٕ بیٚیہِ کانٛہہ۔ اسہِ کۭتۍ؟ اسہِ کۭتۍ حظ بنٲومٕتۍ؟ کورٮ۪ن ہُنٛد الگ، نیٚچوٮ۪ن ہُنٛد الگ۔ انا للہ و انا الیہ۔ اسہِ چھِ الگ الگ معاملہٕ دِتمٕتۍ۔ مگر یہِ چھُ ونان اللہ تعالیٰ، قل صدق الله فاتبعوا۔ اتبع ملة ابراہیم حنیفا۔ یکسو۔ یتھ ژےٚ تہِ مےٚ آلہٕ یکسو سپدِ، دِلہٕ منٛز کر سٲرٕے۔ اکھ گٔے یِم کترِو بُتۍ، حرص کر نٮ۪بر، ہوس کر نٮ۪بر، خواہشات کر نٮ۪بر۔ یکسو سپدِتھ بن پنُن روے جھکاون وول در دربارِ حضرت اللہ۔ کیٛازِ چھُ رۄب ونان، وما كان من المشركين، سُہ اوس نہٕ شرک کرن والٮ۪ن منٛز۔ اے قربٲنی کرن والیا، اے حج بیت اللہ نیرن والیا، گۄڈٕ کر پنُن پان امہِ شرک نہِ غلاظت منٛز نٮ۪بر۔ یہِ چھِنا مخالفتس پٮ۪ٹھ مخالفت؟ یتھ زن ونن وٲلۍ ووٚن، دوٚپُن، دستگیرِ دو جہاں غٲرن ونن، دستگیرِ دو جہاں غٲرن ونن، کینٛہہ ونن یا شاہ جیلان الغیاث۔ مگر معاہدہ ژٕ تھاو یاد، دستگیرِ من تویی مشکل کشا۔ کُس؟ دستگیرِ من تویی مشکل کشا۔ دستگیر چھُکھ ژٕے عرشہِ والیا، مشکل کشا تہِ چھُکھ۔ دستگیرِ من تویی مشکل کشا، سٲنۍ مشکل کر ژٕ آسان الغیاث، سٲنۍ مشکل کر ژٕ آسان الغیاث۔ إن إبراهيم كان أمة قانتا لله حنيفا ولم يك من المشركين۔ عظمت کۭژ بخشِس رۄبن۔ فرموون، یقیناً ابراہیم علیہ الصلوۃ والسلام اوس اکھ اُمت، اکھ اُمت، أمة قانتة، کُنُے زوٚن اوس اُمت، کُنُے زوٚن اوس اُمت۔ بیٚیہِ قانتا لله حنيفا۔ اللہ تعالیٰ سُنٛد فرمان بردار، تس کُن اوس یکسو، ولم يك من المشركين۔ شرک کرن والیو منٛز اوس نہٕ ابراہیم علیہ الصلوۃ والسلام۔ یہِ حض چھُ تۄہہِ تہِ مےٚ واز پران، قرآن شرح چھُس کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ٲس عظمت ابراہیم علیہ السلام؟ امہِ منٛز کیٛاہ چھُ اَسہِ فِکرِ تران؟ اَسہِ تہِ چھُ یکسو سپدِتھ، یکرو سپدِتھ، یِم پننہِ دِلٕکۍ بُت پھٔڑراوٕنۍ۔ یکسو سپدِتھ کس برونٛہہ کنہِ پنُن کلہٕ جُکاوُن، اتھٕ تُلٕنۍ؟ حضرت اللہ۔ پریشٲنی کۭژ آسہِ، غم کوٗت آسہِ، مصیبت کوٗت آسہِ، مشکلات کۭتۍ آسہِ، یِمن اندر تہِ روٗزِ پُکاران فقط حضرت اللہ۔ اگرے اورٕ یورٕ گوٚوُکھ، پنُن ٲخرت کرکھ تباہ تہٕ برباد۔ پنُن ٲخرت کرکھ تباہ تہٕ برباد۔ پنُن ٲخرت کرکھ تباہ تہٕ برباد۔ مومن کیُتھ گژھِ آسُن؟ گژھِ نہٕ رۄبس ورٲے جُکن وول کٲنٛسہِ برونٛٹھ کنہِ آسُن۔ گژھِ نہٕ رۄبس ورٲے کٲنٛسہِ برونٛٹھ کنہِ پنُن اتھٕ تھوٚد تُلن وول آسُن۔ یہِ گوٚژھ نہٕ رۄبس ورٲے کٲنٛسہِ برونٛہہ کنہِ رکوع کِس حالتس منٛز گژھُن۔ یہِ گژھِ نہٕ رۄبس ورٲے کٲنٛسہِ برونٛٹھ کنہِ پنُن ہلم تھوٚد تُلن وول بنُن۔ کیازِ رۄب چھُ کران بیان ابراہیم علیہ الصلوۃ والسلام سٕنٛدۍ اوصاف قرآنس اندر بیان، وما كان من المشركين۔ سُہ اوس نہٕ مشرکو اندرٕ۔ بیٚیِس آیتس اندر رۄب کران بیان، ثم أوحينا إليك أن اتبع ملة إبراهيم حنيفا وما كان من المشركين۔ اسہِ حض کوٚر تۄہہِ کُن وَے، ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ طریٖقٕچ کٔرِو پیروی۔ کیٛازِ؟ یُس زن یکسو اوس، یُس زن نہٕ شرک کرن والٮ۪ن اندر اوس کِہیٖنۍ تہِ، یا رسول اللہ صلی اللہ علیہ۔ یِہے اوصاف، یِمے کریکٹرس چھِ اپناوٕنۍ مسلمانو۔ یِمے کریکٹرس چھِ اپناوٕنۍ، از تہِ دی مقام ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ ابراہیم علیہ الصلوۃ والسلام سُنٛد تذکرٕ تِمن عملن، فعلِ مبارکن پٮ۪ٹھ عمل کرنہٕ برٛونٛہہ، کیٛازِ یِم زن یِمن عملن سۭتۍ چھِ تعلق تھاوان۔ مےٚ ووٚن تمہیٖدس اندرٕے، چاہے سُہ قربٲنی ہُنٛد معاملہٕ چھا یا حج بیت اللہُک معاملہٕ چھا، ابراہیم علیہ الصلوۃ والسلام، ربن کوٚر بیان، یہِ کُس اوس؟ إن إبراهيم لحليم أواه منيب۔ بے شک ابراہیم علیہ السلام یقیناً بردبار تہٕ واریاہ زیادٕ آہ کرن وول، منٛگ منٛگ کرن وول، عاجزی کرن وول، ربس کُن رجوع کرن وول۔ ابراہیم علیہ السلام زندگی ہر پہلوس اندر ییٚلہِ تہِ مشکل آو، رب سٕنٛدِس دربارس اندر بنیو کلہٕ جُکاون وول، رہنمائی کرن طلب در دربار حضرت اللہ۔ کوٗتاہ پرو ابراہیم علیہ السلامس متعلق؟ یتھ چھُ تیٚلہِ برابر 2 رٮ۪تھ کیٛاہ، 3 رٮ۪تھ کیٛاہ، ؤریس ہٮ۪کو پٔرِتھ ابراہیم علیہ۔ بہٕ چھُس ژھٔٹِتھ ونان، بہٕ چھُس مۄختصرن ونان۔ ییٚلہِ نمروٗدس سۭتۍ حیات بعد المماتس پٮ۪ٹھ مناظرٕ گوٚو، ییٚلہِ لاجواب سپُد، مگر تکبر تہٕ نخوت کہِ وجہ کٔرٕن نہٕ دعوت قبول۔ امہِ پتہٕ تہِ ابراہیم علیہ الصلوۃ والسلام، نمروٗدن دیُت حکم، ہے، یہِ ترٛٲیہُن نارس اندر۔ ابراہیم علیہ الصلوۃ والسلام ونہِ لوٚگ، إني ذاهب إلى ربي سيهدين۔ ابراہیم علیہ السلامن ووٚن، بہٕ گژھٕ پننِس ربس کُن، سُے فرمایہِ مےٚ پنٕنۍ رہنمٲیی۔ ییٚلہِ نارس اندر ترٛووُکھ ابراہیم علیہ الصلوۃ والسلام، کٲنٛسہِ کُن گوٚو نہٕ رجوع کرن ابراہیم علیہ الصلوۃ والسلام، حتیٰ کہ فرشتن ہٕنٛز رہنمٲیی تہِ کٔرٕن قبول ابراہیم علیہ الصلوۃ والسلامن۔ آیے نہٕ فرشتہٕ، آبُک فرشتہٕ تہٕ واوُک فرشتہٕ آیاو نس، مگر یہِ کٔرٕکھ نہٕ قبول۔ بلکہ کیٛاہ ووٚنُن؟ اللهم أنت الواحد في الدنيا وأنا الواحد في الأرض، ليس أحد في الأرض يعبدك غيري، حسبي الله ونعم الوكيل۔ ابراہیم علیہ الصلوۃ والسلام الفاظ، اے میانہِ ربا، ژٕ چھُکھ آسمانس اندر کُنُے معبود، بہٕ چھُس زمینس اندر کُن عابد۔ کُنُے چھُس چون عبادت کرن وول، مےٚ سوا چھُ زمینس منٛز چون کانٛہہ تہِ عبادت گزار۔ کرٛٮ۪کھ سٔجِس نیرِ، حسبنا اللہ و نعم الوکیل۔ میانہِ خٲطرٕ چھُ میون اللہ تعالیٰ ہٕے کٲفی، سُے چھُ بہتر کارساز۔ ییٚمِس یہِ فِکرِ تٔر، أمِس چھِنہٕ پریشٲنی پتہٕ، یہِ چھُنہٕ کھوژان۔ دپان، یہِ سفید اوس کینٛہہ تام، بنیو استان۔ ہے، دپان، ہے، ہۄتہِ اوس کُس تام۔ دوٚیمہِ دۄہ چھِ بٔڑ بلڈنگ آسان۔ انا للہ و انا الیہ راجعون۔ گوٚو کیٛاہ یتھ قومس؟ یِتھے پٲٹھۍ پھٔہلیو شرک۔ قومِ نوح پٮ۪ٹھ آو پھٔہلان پھٔہلان۔ تِم تہِ ٲسۍ دَپان، ہے، تۄہہِ حض موٗدۍ، ہے، فلٲنۍ زٔنۍ ٲسۍ نیکوکار تُہنٛدِس قومس منٛز۔ ہے، تۄہہِ چھُوا یِہُنٛد پھیران؟ اہن حض۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ بنٲوِکھ یِہِنٛدۍ تِم فوٹو، صنم، بُت۔ پھٔہلان پھٔہلان گوٚو یہِ شرک۔ کر یِمو امہِ شرکہٕ نِش باز؟ کر گژھِ مسلمان یہِ توحید سمجھنہٕ خٲطرٕ تیار؟ کر سمجھِ یہِ حسبنا اللہ و نعم الوکیل؟ فرمانس، رۄبا، ژٕ چھُکھ آسمانس منٛز کُنُے معبوٗد۔ کٲنٛسہِ ہٕنٛز رہنمٲیی کٔرٕن نہٕ قبوٗل۔ فقط ژٔجِس نارس اندر تہِ کرٛیکھ نیٖرِتھ۔ حسبی اللہ و نعم الوکیل۔ رۄب سٕنٛز ذات آیہِ جلالتس اندر۔ بلا واسطہٕ فرمووُن، یا نار کونی بردا وسلاما علی ابراہیم۔ اے نار، ابراہیم علیہ السلامس پٮ۪ٹھ بن ٹھنڈ، سلامتی وول بن۔ یتھ نا ووٚن علامہ اقبال، ڈاکٹر سر محمد اقبال رحمت اللہ، دوٚپُن، گر آج بھی ہو جو ابراہیم کا ایمان پیدا، گر آج بھی ہو جو ابراہیم کا ایمان پیدا، آگ کر سکتی ہے اندازِ گلستان پیدا، آگ کر سکتی ہے اندازِ گلستان پیدا۔ ربنا تقبل۔